سُہ بَنڈَس دِتُکھ اَکہِ ؤریہِ ہردٕ لٲج أتھۍ بَنڈَس بیٚیہِ کٲم نِیَس پٔتۍ اَکھ تہِ مَرمَتھا کَرٕنۍ نِیَس فوٹو تُلہِ کَرٮ۪کھ رۄپیہِ تہِ یُسٕے کُرسی پٮ۪ٹھ بیوٗٹھ سُہ بَنیو اَکھ یہِ ہسا یہِ جہنمی اَکھ ییٚمی کُرسی رٔٹ سُہ بَنیو جہنمی ییٚتہِ یِم نَریگا کامہِ کَتھ چھِ دِتھ اگر نَریگا کامہِ غریٖبَن چھِ اَتھ یِمو کٔرمٕتۍ ٹھیکدَر یِمَن ٹھیکدَر رۄپیَس 30,000 رۄپیہِ کٔمِشَن چھِ رَٹان کھٮ۪وان یِم چھِ کالتِس ماز کِلوٗ مگر یہِ چھُ ہوٗن نِوان یِم گَرِ ہوٗن ہوٗن ماز کھٮ۪وان ہوٗنۍ ماز أمۍ حظ کٕنووُس بہٕ پیٛاوَل گاو أمۍ سَرپَنٛچ صٲبَن سُہ مہ حظ پونٛسہٕ رٔٹِن تِم رٔٹِن تہٕ نہ کُنہِ سُہ شَہر مےٚ چھُ خٲلی کَمرٕ زٕ شَہر دوٚپُن دِمَے بہٕ تیٚلہِ ییٚلہِ مےٚ رۄپیَس 20,000 دِکھ 30,000 دِکھ بہٕ کَتہِ اَنہٕ تِم بہٕ چھُس یہِ ہسا یہِ غریٖب اَکھ ییٚمِس غریٖبَس ضوٚرَتھ چھُ بَنٛڈ تٔمِس چھِنہٕ دِونٕے یِم چھِ یِم تہِ دِوان یِمنٕے أمیٖرَن أمیٖرَن یِم یِمَن پونٛسہٕ دِن باقٕے چھُنہٕ کٲنٛسہِ غریٖبَس ییٚتہِ خٲطرٕ جِناب بہٕ حظ چھُس زیرِ بَتنٛگ أمۍ اوٚنمُت یہِ نہ حظ چھُ یہِ حظ دوٚپُن کالہٕ تہِ بہٕ تُلناوَس کالہٕ پَنٕنٮ۪ن نَفرَن سُہ بہٕ تہِ وَنان پَنٕنٮ۪ن نَفر أمِس تُہۍ کیٛاہ کَتھ کٔرِو حظ مےٚ کیٛاہ چھُ تُلنایہِ بی ڈی او صاحب کہِ نوٹَس مےٚ لایا مےٚ نے بولا بی ڈی او صاحب کو ایسے ایسے پنٛگا ہو گے آپنے پیسے ڈالے ہے میرے کہنے کے بغیر انہوں نے بولا ہے کہ ہم نے جینوئن نام ڈالے ہیں جینوئن نام نہیں تھے اس میں وہ بھی میں مجھے بھی خود پتہ ہے اب ان کو پیسے گئے ہیں میں کیا کروں ایڈمیشن کی غلطی ہے میری غلطی نہیں ہے یہ اپنے اپنے جاب کا 10-10, 15-15 ہزار میں بھیجتے ہیں پھر بول رہے ہیں ہمیں کام نہیں ہوا نام فاروق احمد رینا مولس نام محمد رمضان رینا بہت لوہر سن اتنا وانا گریڈی پورہ جناب اس کے بنو مسلہ مے حس گئی 2005 پہ أکس شے پتہ حس آو پروس پیورس 2019 من شبیر احمد بیگ أمۍ حظ دوٚپ چانہِ ناو چھُ شَڑومُت پَتہٕ حظ دوٚپُس مےٚ آز شَڑ آو تہٕ وۄنۍ کیٛاہ دٔلیل دوٚپُن ہے اَتھ چھِ لَگان پونٛسہٕ مےٚ حظ دوٚپُس مےٚ چھُنہٕ پونٛسَن وونٛسَن طاقت کینٛہہ ییٚلہِ شَڑ یی پَتہٕ کیٛاہ آسہِ مےٚ دیُن تہٕ بہٕ دِمہٕ تیٖژ ہن یہِ حظ ووت دوٚپُن 1,60,000 رۄپیہِ چھِ یہِ شَڑَس یِوان اَتھ چھِ لَگان 30,000 رۄپیہِ مےٚ نہ حظ دِتۍ تٔمِس ؤرۍ یَس تانۍ کینٛہہ یوٚتام نہٕ أمۍ حظ دوٚپ دوٚپُن گۄڈنٮ۪تھ دِمہٕ بہٕ ایفِڈیوِٹ تہِ لیکھِتھ تہٕ ژےٚ ترٛاوَے بہٕ شامنَس چَک پَتہٕ حظ گوٚوُس بہٕ ہیٚتِم حظ أکِس 20,000 رۄپیہِ ڈِنٮ۪ن پٮ۪ٹھ وُزُم پَتہٕ حظ دوٚپُن بیٚیہِ چھِ 10,000 رۄپیہِ دِنۍ تہٕ پَتہٕ حظ دِ مےٚ 10,000 رۄپیہِ جِناب أمۍ حظ نہ حظ تٔر سُہ چَک نہٕ کینٛہہ أمۍ حظ دیُت ایفِڈیوِٹ لیکھِتھ دوٚپُن حظ ہے یِتھ کٔنۍ یہِ حظ چھُ وَنان کالہٕ صُبح کال ہے بہٕ حظ چھُس نوتان مےٚ حظ چھِ ٲٹھ بٲژ کَمرٕ حظ چھِ زٕ جِناب بہٕ حظ چھُس نوتوان مےٚ نہ حظ چھُ کالہٕ سُنٛد کینٛہہ وٕترٕ حظ ٲس عیٖد جِناب أمۍ حظ دوٚپ کالہٕ صُبحُک کالہٕ وٕنۍ دِمَے پَتہٕ نہ حظ دیُت تٔمۍ کِہیٖنۍ لاسٹَس حظ تھوٚومُت سُہ چھی بنٛد مےٚ حظ گٔیے ژور پانٛژھ دۄہ أمِس فون کَران جِناب یہِ نہ حظ چھُ یہِ فون تہِ تُلان کینٛہہ جِناب بہٕ حظ چھُس وٕنکٮ۪ن مجبوٗر کینٛہہ نَتہٕ کینٛہہ کَرنَس بہٕ حظ چھُس بی ڈی او صٲبَس اپیٖل کَران ڈی سی صٲبَس تَمام چھُس بہٕ کَران اَمیُک تٔقی کَتھ کٔرِو تُہۍ غریٖبَن لوٗٹان بیٚیہِ حظ کَرے أمِس یہِ فون أمۍ حظ دوٚپ دوٚپُن ژےٚ چھے پَے بہٕ کُس نَفر چھُس بہٕ تُلہٕ نَوَس کالَے وی جے پی ٲسۍتَن پی ڈی پی ٲسِن کینٛہہ یِم درٛاے اَمہِ خٲطرٕ غریٖب لوٗٹاونہٕ خٲطرٕ جِناب بہٕ حظ چھُس زیرِ بَتنٛگ أمۍ اوٚنمُت یہِ نہ حظ چھُ یہِ حظ دوٚپُن کالہٕ تہِ بہٕ تُلناوَس کالہٕ پَنٕنٮ۪ن نَفرَن سُہ بہٕ تہِ وَنان پَنٕنٮ۪ن نَفر أمِس تُہۍ کیٛاہ کَتھ کٔرِو حظ مےٚ کیٛازِ تُلنایہِ مےٚ حظ چھِ ترٛےٚ نَفر شہادت اَکھ حظ چھُ اَڈہالیُک ذٲکِر مٔلِک شہادت تٔمۍ حظ دوٚپ دِس تہٕ مےٚ حظ دِژ پَتہٕ حظ کوٚرُن فون دوٚپُن بی ڈی او صٲب کھوٚت اور مےٚ دِژ بی ڈی او صٲب کیٛازِ آو نہٕ یورٕ چَکَس دوٚپُن نہ ژٕ سوز پونٛسہٕ بٲیِس حظ بہٕ چھُے پانہٕ جَمہِ مےٚ حظ تُلۍ مےٚ حظ دِژ بِلال احمد بیگَس اَتھِ 5,000 رۄپیہِ آیہِ حظ 30,000 رۄپیہِ حظ أمۍ نی مےٚ نِش فَنٛدَن مےٚ نہ حظ ٲس پَے یہِ فَنٛد کَرِ مےٚ سۭتۍ وٕنکٮ۪ن یہِ نوتوان مےٚ نہ حظ چھُ بَنان سۄسراے کَرٕنۍ مےٚ نہ حظ چھُ 10 رۄپیہِ دَوہَس سُم یہِ کیٛاہ یِم حظ گٔے کاغذ واغذ تَمام کاغذ حظ چھِ ایفِڈیوِٹ حظ ہیوٚتُکھ لیکھِتھ پَٹھوٲرِن حظ دوٚپُکھ زٔمیٖن یہِ حظ وی او ڈبلیو حظ آو زَلَن گامیُک تٔمۍ حظ تُل میٲنِس عیالَس فوٹو راشن کارڈُک فوٹو نِوان آدھار کارڈُک فوٹو نِوان تَمامو دوٚپُن ہے کینٛہہ پَرواے چھُنہٕ کٲلۍکٮ۪تھ ترٛاوو أسۍ یہِ چَکہٕ پَتہٕ حظ آو ویرفِکیشَن وول تٔمۍ تہِ حظ کٔر ویرفِکیشَن اگر حظ میون ناو اوس تہِ ویرفِکیشَن کَرنہِ کیٛاہ کَرنہِ آیہِ ہُہ کیٛاہ کَرنہِ آو بی ڈی او صٲبٕے کھوٚت صُبحَس 7 بَجہِ سُہ کیٛاہ کَرنہِ کھوٚت تٔمِس اوسا غریٖبَن نِش گژھُن کِنہٕ أمیٖرَن نِش گژھُن رۄپیہِ رَٹنہِ یِمَن کَنکرٛیٖٹ مکان تِمَن حظ ترٛٲیِکھ تَمامَن مُلٲزِم چھِ گاڑِ چھَکھ تِمَن حظ ترٛٲیِکھ شَڑ مےٚ نہ حظ ترٛٲیِکھ غریٖبَس کینٛہہ أمۍ حظ کوٚر مےٚ خَش أمۍ حظ دیُت مےٚ ترغٲب أمۍ حظ دوٚپ ہُہ کَرو یہِ کَرٕ أمِس حظ اوٚن میٛانٮ۪ن تِمَن کورٮ۪ن ترٛٮ۪ن ہُنٛد آر مےٚ حظ چھِ أسۍ حظ چھِ ٲٹھ بٲژ اَسہِ حظ چھِ وقتَس فاق تہِ لَگان جِناب چھُیی نہٕ حظ کِہیٖنۍ رۄب بی ڈی او صٲب حظ کھوٚت صُبحَس 6 بَجہِ روزدٔری حظ ٲس جِناب پَتہٕ حظ بوٗز مےٚ 7 بَجے حظ اوس بی ڈی او کھوٚت بی ڈی او اوس واپَس گوٚمُت جِناب اگر 9 بَجہِ 8 بَجہِ چھُ موزوٗر نیران بی ڈی اوس کیٛاہ کٲم ٲس 7 بَجہِ کھَسنَس یِمَن کَنکرٛیٖٹ مکان چھِ تِمَن چھِ دِوان تِم 66,000 رۄپیہِ رَٹان پنٛج سَرپنٛج جے آر تہٕ بی ڈی او یُس 6 بَجے کھوٚتمُت چھُ یور تٔمِس کۄس کٲم ٲس 6 بَجے کھَسُن یور یہِ ژےٚ یِمَن أمیٖرَن نِش رۄپیہِ رَٹنہِ اگر اَکھ غریٖب اَکھ چھِ ییٚتہِ یِمَن کُن ترٛٲیِن نظر أسۍ چھِ گورنر صٲبَس تہِ وَنان تیٚلہِ آسہِ یہِ تہِ رَٹان رُشوَت یِمَن غریٖبَن کُن چھِ وَنان نَریگا کامہِ چھِ یِوان تُہۍ وٕچھِو یِم نَریگا کامہِ کَتھ چھِ دِتھ
اگر نریگا کامہِ غریبن چھِ اتھ یمو کٔرمٕتۍ ٹھیکدر یمن ٹھیکدرن رۄپیس 30-30 ساس رۄپیہِ کمیشن چھِ رٹان یمن ٹھیکدرن رٹان 50-50 ساس رۄپیہِ مگر غریبن چھِنہٕ ہاوان کہیٖنۍ یہِ چھُ افسوس یِہنٛدِ خٲطرٕ بہٕ ہاو وٕنکیٚنس وتہٕ یِہنٛزٕ یِمو کیاہ چھُ کوٚرمُت یِم بنڈٕ کتھ چھِ دِوان یِم کیاہ چھِ کران یُس کۄکر ناگ بلاک یِم چھِ صرف رۄپین پتہٕ غریٖبن چھُنہٕ کانٛہہ حق تہِ سمان نہ چھُ پرژھان کانٛہہ غریٖبن یہِ اکھ غریٖب چھُ أمِس رٔٹِکھ 30 ساس رۄپیہِ کیازِ کوٚر حظ خش یِمن چھا گرِکۍ یِم پونٛسہٕ دِنۍ یِم چھِ گورمینٹس دِنۍ یِم چھِ ہندوستانس دِنۍ مگر یِم چھِ غریٖبن لوٚٹاوان بس کھٮ۪وان چھِنہٕ کھسوارِ مگر یِم چھِنہٕ یہِ کھٮ۪وان یِم چھِ کالچس ماز کِلوٗ مگر یہِ چھُ ہوٗن نِوان یِم گرِ ہوٗن ہوٗن مازٕ کھٮ۪وان ہوٗنۍ ماز بہٕ چھُس وٕنکیٚنس تہِ غریٖبس اپیٖل کران گورمینٹس ڈی سی صٲبس گورنر صٲبس یِم کھسن موقعس یِم وٕچھن یِم کیاہ چھِ بناوان ییٚتہِ یِمو کُس پٕلانِنٛگ چھِ کران ییٚتہِ یِم بنڈٕ بالن آیہِ دِنہٕ مگر غریٖبس چھُنہٕ کانٛہہ تہِ توجد کانٛہہ حق دِوان یہِ چھِ تِمن ٲبی زٔمیٖنس آیہِ دِنہٕ جِنابہِ منٛز سڑکن آیہِ دِنہٕ یِم چھِ بیٚیہِ کران یُس بنڈٕ دِتُکھ اکہِ ؤریہِ ہردٕ لٲجِکھ أتھۍ بنڈس بیٚیہِ کٲم نی حظ پٔتۍ کِنۍ اکھ تہِ مرمتھا کٔرِنۍ نی حظ فوٹو تُلِکھ کرکھ رۄپیہِ یِم چھِ ویل ڈبلیو جے آر تمام پارٹی یِم تہِ چھِ یِم چھِ رۄپیہِ رٹان گرِ یِم چھِ رۄپیہِ رٹان گرٕ اتھ چھُ رۄپیس 50 ساس لگان 10 لچھن چھِ کٲم آسان 4 لچھن چھِ کٲم آسان مگر افسوس چھِ تِہنٛدِ خٲطرٕ افسوس چھِ تِہنٛدِ خٲطرٕ غریٖبن ہٕنٛدِ خٲطرٕ چھنہٕ کانٛہہ تہِ پرژھان یِہے غریٖب ییٚمِس وٕچھو کۄس چھُ ٲٹھ بٲژ چھِ یہِ غریٖب أمِس کُس تاوُن ژھُنکھ أمۍ کوٚر قرضہٕ أمِس چھُ کل تہِ پکان قرضہٕ وٲلۍ صُبحس تہِ یہِ کۄس ٹرٛٹھ ژھٕنہِ أمِس گژھِ 2005 پٮ۪ٹھ أکسٕے جایہِ بِسترس منٛز مگر یہِ چھُنہٕ کانٛہہ اکھ سونٛچان ہے خۄدا یہِ مرُنے چھُ اما تتہِ ما چھُ جواب دیُن یہِ چھُنہٕ کٲنٛسہِ تہِ یۄسٕے کُرسی پٮ۪ٹھ بیوٗٹھ سُہ بنیو اکھ یہِ ہسا یہِ جہنمی اکھ ییٚمی کُرسی رٔٹ سُہ بنیو جہنمی ییٚتہِ مگر غریٖبن چھُس بہٕ وۄنۍ تہِ کران یِمن اپیٖل چھُو کران غریٖبن کٔرِو کانٛہہ سہرٕ کانٛہہ مدد کٔرِو دیو اللہ تعالیٰ کرِوٕ تۄہہِ تہِ رُت مگر یاد تھٲیِو نارِ جہنمس منٛز زالنو تتہِ یہِ تھٲیزیو کانٛہہ ییٚتہِ کھیٚیِو ہوٗنۍ ماز تتہِ کیاہ دِیو اللہ تعالیٰ ہس نِش جواب کم سے کم پٔرِو قۄران قۄرانس وٕچھِو کیاہ چھُ لیکھِتھ تُہۍ چھِو قۄربان کران مگر یِم چھِو حرامٕکۍ پونٛسہٕ یِم قۄربان چھُو نہٕ کُنی لگان یہِ قۄربان کَتھ چھُو بٲگراوان بس پنٕنٮ۪ن یِمن رِشتہٕ دارن امیٖرن غریٖبس چھا کانٛہہ اکھ سوزان ماز پھوٚلا ہتا یہِ تٔمۍ چھِ بِچار تَلہٕ أمِس سوزان ماز پھوٚل نہ تہِ نہٕ کانٛہہ یِم چھِ حرام چہِ رۄپیہِ حرام چہِ وَتہِ کٲنٛسہِ تہِ أکِس ییٚمِس حرام چہِ رۄپیہِ کٲنٛسہِ چھُنہٕ قبوٗل یہِ گژھان کٲنٛسہِ أکِس چھُنہٕ قبوٗل یہِ قۄربان گژھان یِم چھِ ہوٗنۍ ماران تیٚلہِ یِمو دِتمٕتۍ بنڈٕ ییٚتٮ۪تھ ییٚتٮ۪تھ بنٛڈ چھُ ضوٚرَتھ تَتھ جایہِ چھِنہٕ یِم دِونٕے ییٚمِس غریٖبَس ضوٚرَتھ چھُ بنٛڈ تٔمِس چھِنہٕ دِونٕے یِم چھِ یِم تہِ دِوان یِمنٕے أمیٖرَن یِم یِمَن پونٛسہٕ دِن باقٕے چھُنہٕ کٲنٛسہِ غریٖبَس ییٚتہِ یہِ ہسا واتان کینٛہہ ییٚتٮ۪تھ چھِ تَتٮ۪تھ چھِ أمیٖرنٕے چھُ سورُے کینٛہہ چھُ 20 ؤری گٔے أمِس لگ بگ حظ أکسٕے جایہِ تہٕ یہِ حظ یہِ چھُنہٕ أمِس چھُنہٕ کٕہٕنۍ سہارٕ أمِس سۭتۍ تہِ کوٚرُکھ غلط سلوٗک جِناب اَسہِ مےٚ چھُ سہلاب دَکَس پٮ۪ٹھ جاے تَتھ چھُنہٕ کٕہٕنۍ پُرسان تُلان تِمن جاین دِتُکھ بنٛڈ یِمن نہٕ منٛزَس حِصہٕ چھِ زٔمیٖن پَتہٕ وَنیو مےٚ یِمن دۄن ترٛٮ۪ن مےٚ دوٚپُکھ ہے یَتھ کٔرۍتو کانٛہہ چارٕ یِمو دوٚپ سرپنٛچ صٲبَس تٔمۍ ووٚن دوٚپُن ہے گۄڈٕ دِژٕ مےٚ رۄپیَس 20 ساس اَدٕ کَرٕ بہٕ چٲنۍ کٲم شَڈ یہِ ہسا یہِ شَڈ دوٚپُن دِمَے بہٕ تیٚلہِ ییٚلہِ مےٚ رۄپیَس 20 ساس دِکھ 30 ساس دِکھ بہٕ کَتہِ اَنہٕ تِم بہٕ چھُس یہِ ہسا یہِ غریٖب اکھ مےٚ چھُنہٕ أچھَن گاش تہِ مگر سوال چھُ اکھ چیٖز تُہۍ یِیِو تُہۍ بہٕ ہاوٕ ہو تُہۍ دِیِو نظر کَتٮ۪تھ چھِ بنٛڈٕ لٔگمٕتۍ تِم چھا تَتھ لایق کِنہٕ نہ چھِ أسۍ چھا اَتھ بنٛڈَس لایق کِنہٕ چھِ نہ چھِ تُہۍ مےٚ چھِ اَسہِ چھِ منٛگان رُشوَت بہٕ کَتہِ اَنہٕ تِم پونٛسہٕ بہٕ دِمہٕ یِمن رُشوَت سہلاب ڈَکَس پٮ۪ٹھ چھُ مےٚ مکان تہِ سٲلِم کینٛہہ تٔتھٕے تَبیل أمۍ حظ کٕنووُس بہٕ پیٛاوَل گاو أمۍ سرپنٛچ صٲبَن تِم حظ پونٛسہٕ رٔٹِن تِم رٔٹِن تہٕ نہ کُنہِ سُہ شَڈ مےٚ چھُ خٲلی کَمرٕ زٕ تِم حظ نِیِن تِم پونٛسہٕ نہ کُنہِ تِم پونٛسہٕ تہٕ نہ شَڈ جِناب اَتھ کٔرۍتو کانٛہہ چارٕ کیٛاہ یہِ چھُ بی جے پی یَس سۭتۍ یہِ چھُ ترٛاوان مےٚ سُے دَباو چھُ ترٛاوان اَسہِ تہٕ یہِ ہسا یہِ چھُ رَٹان أتھۍ منٛز یِم رۄپیہِ ہلال صاحب پہلے میں آپ کا خیر مقدم کر رہا ہوں جو یہ لیگیشن لگی ہے میرے خلاف جو یہ بول رہے ہیں کہ آئے ہوا شڑوں کو پیسے لیے ہیں پہلے دیکھو آپ جس کے پاس پیسے نہیں ہوتے کہ اس کو پیسے کون لیتا ہے وہ اتنا غریب ہے کہ مجھے بھی شرم آ رہی ہے اس کو کون پیسہ مانگے جو یہ بول رہے ہیں کہ شبیر نے پی آر ٹی دی ہے سرپنچ صاحب نے
جس وقت پی آر ٹی دی ہے، پی آر ڈی ہے پنچایت سیکٹری اور بی ڈی او صاحب، اور ان کے ساتھ کوئی تھا ایڈمنسٹریشن کا، انہوں نے پی آر ٹی دی ہے خود، پی آر ٹائز کیے ہیں، کتنے نام کیے ہیں، ان کو شرٹ ڈالے، پیسے ڈالے ہیں، میرا کوئی نہ سگنیچر ہے اس میں، نہ کوئی میں، نہ کسی کو میں نے فون کیا ہے کس کو ڈالو کس کو مت ڈالو. اس کے بعد میں جب جموں سے واپس آیا، میں نے بی ڈی او صاحب کو، بی ڈی او صاحب کے نوٹس میں لایا، میں نے بولا بی ڈی او صاحب کو ایسے ایسے پنگا ہو گئے، آپ نے پیسے ڈالے ہیں میرے کہنے کے بغیر. انہوں نے بولا ہے کہ ہم نے جینوئن نام ڈالے ہیں، جینوئن نام نہیں تھے اس میں، وہ بھی میں مجھے بھی خود پتہ ہے. اب ان کو پیسے گئے ہیں، میں کیا کروں گا، ایڈمیشن کی غلطی ہے، میری غلطی نہیں ہے. جو سرپنچ ہوگا یا چاہے ایم ایل اے ہوگا، اس کے پاس لیگیشنیں لگتی ہیں، لوگ تو بول رہے ہیں. اگر آئے وشٹ 6 آئے میرے حلقے میں، یا 10 آئے یا 15 آئے، آپ کو خود پتہ ہے کہ کتنے غریب لوگ ہیں وہاں پہ، 6 شرٹ کن کو دوں گا میں؟ سب سے جو مستحق ہوں گے. اس ٹائم میں نے آپ کو پہلے بھی بولا، اس ٹائم میں تھا جموں میں، سیکورٹی ریزن میں تھا، میں بند تھا وہاں پہ، تو میں نے پرائیورٹی نہیں دی ہے. 40-42 نام تھے، جو یہ بول رہا ہے اس کا نام بھی ہے اس میں، لسٹ میں ہے اس کا نام بھی، انہوں نے کارڈ دیا ہے. اب میں نے کوشش کی ہے اس کو چڑھانے میں، تو پیسے کی جو بات جو آ رہی ہے، پیسے نہ لیتا ہے کوئی نہ دیتا ہے کوئی. یہ ایک نریا کا کام دیتے ہیں ہم، جاب کارڈ ہولڈروں کو دیتے ہیں، یہ کوئی ریکارڈر کام نہیں ہوتا ہے. جو ایک جیو بول رہے ہیں ہمارے کو کام نہیں دیا، یہ اپنے اپنے جاب کا 10-10-15-15 ہزار میں بھیجتے ہیں، پھر بول رہے ہیں ہمیں کام نہیں ہوا ہے. جب ٹھیکے دار کو 10-10 ہزار بولے، 10 ہزار ہمیں دے دو تو جاب کارڈ لو، جاب کارڈ خود اپنے جاب کارڈ بھیجتے ہیں، پھر وہ ہمیں بول رہے ہیں کام دے دو. جو جاب کارڈ میرے پاس لائے گا مجھے کیا ہے، مجھے 100 دن ایک جاب کارڈ کو دینا ہے؟ میں تو دیتا ہوں. آپ کو پتہ ہے پچھلے سال میں نے 32-33 کام کیے ہیں، اس سال بھی میں نے پی آر ٹی دی ہے 40 کاموں کو. اب تو جو آئے گا میرے پاس اس کو کام دے دیں گے.